National Highway, Haigaon crossing وغیرہ، Amre railway station, پھر یہ، دین یہ Kulgam جاتا ہے up to Athura and back to National Highway, Chandkot crossing. پھر یہ ہماری مشین ہے، دوسری مشین جو یہ والی۔ ٹھیٖک۔ جو یہاں آپ کو مین گرل میں ہے۔ اوکے۔ یہ Kreeri سے top to Thapar, Thapar to Batagan. Via Kreeri. Kreeri, very good. Now, Kreeri bus adda to Kreeri Dagondo, Thinma, Thinma, Weser, Athura, Pai Internet, Athura, Solusa, Thinma. ٹھیٖک، ٹھیٖک۔ کریری بترگام۔ Very good. چلیے، we appreciate، ہم دیکھ رہے ہیں یہاں پر آپ کی ساری ٹیم اس میں لگی ہوئی ہے۔ انشاءاللہ، أسۍ چھِ یژھان کہِ تُہۍ گٔژھِو لوٗکَن ہٕنٛدٮ۪ن توقعاتَن پٮ۪ٹھ ووتُن۔ تُہۍ تہِ چھِو محنت کران، مگر کُنہِ نتہٕ کُنہِ جایہِ چھِ سسٹمس منٛز، وَنہٕ بہٕ کہِ کمیونِکیشن گیپ یا سسٹمس منٛز گژھِ یہِ آسُن کہِ یُس أسۍ وٕچھان چھِ، کُنہِ جایہِ R&B، کُنہِ جایہِ چھِ PMGSY، پتہٕ چھِ اَسہِ مین میکینِکل۔ اتھ منٛز کیٛاہ چھُ گژھان، یہِ چھِ کمیونِکیشن۔ بہٕ دِمہٕ تۄہہِ ایگزامپل، اَسہِ اوس نِلا پالپورہ روڈ، سُہ اوس پینڈنگ۔ تِم ٲسۍ وَنان، یہِ حظ چھُ PMGSY mechanical, تِم ٲسۍ وَنان PMGSY، یہِ حظ چھُ میکینِکل۔ الٹِمیٹلی کوٚر سُہ رِزالو، کوٚر سُہ وٕنکیٚنَس نِلا پالپورہ روڈ PMGSY والیو، یُس پینڈنگ پورشن تَتہِ اوس۔ یِتھَے کٔنٮ۪تھ وٕچھ اَسہِ واریاہَن جایَن ییٚتٮ۪تھ کنفیوٗجن گژھان چھِ۔ تہٕ دوٚیِم چیٖز وٕچھ اَسہِ کہِ یِم اِکوِپمٮ۪نٛٹٕس چھِ، R&B یَس تھرٛوٗ یِم مِشیٖنٔری چھِ، تِم چھِ پوٗرٕ کوٗشِش، تِمَن ہُنٛد مین پاور یُس چھُ، تِم چھِ کوٗشِش کران، مگر مِشیٖنٔری منٛز چھِ کُنہِ جایہِ یہِ کٔمی کہِ ییٚمہِ ساتہٕ شیٖن سُہ ڈُوان چھِ، سُہ چھُ أکسٕے جایہِ جمع بٕتھِ گژھان، روڈ چھِ گژھان بلاک۔ تِمَن چیٖزَن چھِ اَسہِ وٕچھُن رِڈرٮ۪سل کِتھ کٔنۍ گژھِ، پٔرمِننٹ حل کانٛہہ گژھِ اَتھ نیرُن۔ تہٕ باقی یوٚتامَتھ أسۍ وٕچھان چھِ کہِ we appreciate، تُہۍ چھِو ییٚتٮ۪تھ بِہِتھ کنٹرول روٗم کریڈی وٕنکیٚنَس۔ تہٕ انشاءاللہ أسۍ چھِ اُمید کران کہِ یُس تۄہہِ ووٚنوُ وٕنکیٚنَس کہِ تُہۍ حظ تھٲیِو نایٹ آپریشن تہِ جٲری۔ نایٹ آپریشن مطلب گوٚو کہِ راتَس تہِ کرن یِم، یوٚتامَتھ یِمن باسہِ ضروٗرت چھِ، تہٕ یِم چھِ وَنان اَسہِ کہِ أسۍ ہسا کرو۔ بہٕ چھُس ایگزن صٲبَس تہِ، اسماعیل صٲب، اَسہِ چھِ پَنٕنۍ تنویٖر صٲب تِمَن سۭتۍ، R&B یِکۍ ایگزن صٲب، چاہے اَسہِ یہِ ٹنٛگبرگ ڈِوِجن چھا، چاہے اَسہِ پٹن ڈِوِجن چھا، چاہے یہِ بارہمولہ ڈِوِجن چھا، چاہے سوپور ڈِوِجن چھا، بہٕ چھُس یِم اَسہِ اَتھ منٛز یِمَن ڈِوِجنَن منٛز مُلازمیٖن چھِ یا محکم چھِ، یِہٕنٛدۍ افسر یا باقی یِم تہِ اہلکار چھِ، تِمَن سۭتۍ چھِ أسۍ رٲبطس منٛز۔ سٲنۍ کوٗشِش چھِ، ہر مُمکِن کوٗشِش کہِ لُکن گژھِ سہوٗلیت واتٕنۍ۔ تہٕ یہِ روڈ کلیئرنس، پاورٕچ بحالی، آبٕچ بحالی، اتھ منٛز گژھن سٲری رٔلِتھ مِلِتھ کوٗشِش کرٕنۍ کہِ لُکن گژھِ سہوٗلیت گژھٕنۍ، ایٹ the earliest گژھن یِم بیسک نیٖڈس لُکن ہٕنٛز ریسٹور گژھنہِ۔ یوٚتامَتھ مےٚ ووٚن بیٚیہِ یہِ کہِ أسۍ چھِ وٕنکیٚنَس، وٲژ اَسہِ میسیج، چھان پورہ چھُ وٕنہِ تُلنَے، ٲدۍ تُل اَسہِ بنگڈارا تہِ، ڈُنٛگڈارا تہِ، یِتھَے کٔنٮ۪تھ تاپر چھِ چلان وٕنکیٚنَس۔ یِمو چھُ اَسہِ محکم وَنان کہِ اَسہِ کوٚر چھوٗرا ٹُو کریڈی روڈ، کھستہار تہِ گوٚو کمپلیٖٹ، واری پورہ پٲیِم تہِ گوٚو، پوتکھا ٹُو واگورہ سُہ تہِ گوٚو، فرام کریڈی ٹُو وترگام واگورہ، دانی صٲب چھِ وَنان سُہ تہِ گوٚو کلیئر، کلنترا روڈ چھِ، یہِ تہِ گوٚو کلیئر۔ تَتھ سۭتۍ سۭتۍ چھِ اَسہِ کلنترس اوس کینٛہہ پینڈنگ، محکمن کوٚر سُہ تہِ کلیئر۔ تہٕ انشاءاللہ چھِ أسۍ اُمید کران یِم تہِ اَسہِ یِتھَے کٔنۍ چھِ ہیٚرِ اَسہِ کھیی پورہ علاقس منٛز، تَتہِ اوس کینٛہہ روڈ گٔمٕتۍ، مطلب ژٔنٛدرٕ سیٖر، باقی وغیرہ گام، وانی گام یُس نیشنل ہائی وے حیدر بیگنہِ پٮ۪ٹھ چھُ روڈ کھسان تِلگام، ژٔنٛدرٕ سیٖر کُن، سُہ گوٚو کلیئر۔ یَس ڈپارٹمنٹن ووٚن، تَتہِ چھُ أنٛدرٕ کَنہِ اَسہِ وانی گامَس منٛز اِنر لِنکس مٔلِک پورہ وغیرہ پینڈنگ۔ یِمو دیُت اَسہِ ایشور محکمن کہِ أسۍ کَرو تِم تہِ کلیئر۔ تَتھ سۭتۍ سۭتۍ چھِ ہیٚرِ تانترے پورہ، مُلہٕ مٲنٛگِل، کھجہِ پوٗر، وانِلوٗ، یا ژوٗنٛٹھ پٔتھری، تَتھ سۭتۍ سۭتۍ اوس اَسہِ حاجی بل وغیرہ۔ تورٕ چھِ کینٛہہ گام کلیئر گٔمٕتۍ، کینٛہہ چھِ پینڈنگ۔ تَتھ منٛز یُس اَسہِ کھیی پوریُک ایریا چھِ، کانٹریکٹر صٲبَس گٔے مِشیٖنری خراب انفارچُنیٹلی۔ کیٛاہ مےٚ ووٚن محکمن، تٔمۍ حظ کوٚر ؤرچُولی سرنڈر۔ تہٕ تَتھ منٛز لوٚگ تَتھ دیری تَتہِ۔ أسۍ چھِ، I hope کہِ سُہ نادُر، تانترے پوٗر، کھارنی پورہ، سُہ ایریا تہِ گژھِ، آسہِ یا تِمو اوٚڑ کلیئر کوٚرمُت۔ اگر پینڈنگ آسہِ، I hope کہِ ایٹ the earliest کرن تِم سُہ کلیئر۔ تَتھ سۭتۍ سۭتۍ چھِ أسۍ کوٗشِش کران، یِم تہِ أسۍ چھِ لُکن یژھان وَنُن کہِ اِنشاءاللہ، اِنشاءاللہ، ییٚتٮ۪تھ تہِ تُہُنٛد یِم، یہِ چھُو تُہۍ سَمجھان، لُکَن چھِ یہِ یَژھان شِیر کَرُن۔ یَتھ حظ چھِ میکینِکل محکمَس چھِ مین بٔڑۍ روڈ کَرٕنۍ صاف۔ میکینِکلَس چھِ بٔڑۍ روڈ کَرٕنۍ صاف۔ R&B یَس چھِ جنرلی اِنَر لِنکٕس کَرٕنۍ۔ یِم چھِ بٲگراونہٕ آمٕتۍ روڈ۔ مین روڈ ہسا کَرِ میکینِکل۔ أنٛدرِم لِنک ہسا کَرِ کٕم؟ R&B۔ پَتہٕ یُس PMGSY والٮ۪ن آسٮ۪کھ روڈ دیُتمُت، سُہ کَرَن تِم۔ تَتھ منٛز روٗدۍ أسۍ صُبحن پٮ۪ٹھ رٲبطس منٛز، مگر واریاہَن جایَن چھِ کنفیوٗجن گژھان۔ پَتہٕ چھِ اَسہِ گامہٕ وٲلۍ پَنٕنۍ بٲے بیٚنہِ سٲری یہِ سوال پرٛژھان، یا أسۍ تہِ چھِ بہٕ تہِ یہِ سوال پرٛژھان، ہے، گامَس منٛز ہے ژایہِ گٲڑۍ، اَکھ روڈ کوٚر أمۍ، بیٛاکھ تھوٚوُن پینڈِنٛگ۔ وَنان چھِ اَکھ حظ چھِ اَتھ میکینِکلَس، بیٛاکھ چھُس کَتھ؟ R&B یَس۔ تِتھ کٔنۍ چھِ کنفیوٗجن گژھان۔ أسۍ چھِ یَژھان یَتھ گژھِ ہے کانٛہہ رِفارم گژھُن، یہِ گژھِ ہے تِتھ کٔنٮ۪تھ یُن کوآرڈِنیٹ طریٖقَس منٛز، کنسالیڈیٹ طریٖقَس منٛز، یِتھ کٔنۍ یہِ کنفیوٗجن گژھِ ہے نہٕ گژھُن۔ اَکے گامٕکۍ روڈ دۄن دۄن محکمَن بٲگراونہٕ سۭتۍ چھُنہٕ ٹھیٖک کِہیٖنۍ۔ یہِ چھُنہٕ کرٹِسزم کِہیٖنۍ، یہِ چھِ تجویٖز اَمہِ خٲطرٕ کہِ اَتھ منٛز کِتھ کٔنۍ یی سُدھار۔ تَتھ منٛز چھُس بہٕ تمامَن بایَن یِہوٚے وَنان کہِ اَسہِ چھِ محکمہٕ وَنان، سٲنۍ فٔسٹ پرٛیارٹی ٲس، مثال، نیشنل ہاے وے کٔر سرکار، یِم تہِ تَتھ منٛز محکمہٕ، تِمَن ہُنٛد تہِ شُکریہ۔ تَتھ سۭتۍ سۭتۍ اَسہِ یہِ حظ یہِ مین روڈ یُس میکینِکل، تَتھ سۭتۍ اِنَر لِنکٕس، تَتھ چھِ وٕنکیٚنَس R&B وٲلۍ کوٗشِش کران بحال کرنَس۔ تہٕ اِنشاءاللہ أسۍ چھِ وَنان R&B through تہِ گژھان روڈ اَصٕل پٲٹھۍ یِم بحال گژھٕنۍ۔ یُس تِمَن میشنری ایویلیبل چھِ، سُہ چھُنہٕ تَمہِ آیہِ، شیٖن ڈُوان، بہٕ پوٚکُس، بہٕ تہِ گژھان جمع، پَتہٕ کوٚت گژھِ سُہ؟ تَتہِ گژھان روڈٕے بلاک، لُکٕے گژھان ناراض۔ اس لیے یِمَن تہِ کانٹریکٹ آسہِ، تِمَن پَزِ اَمیُک خیال تھاوُن۔ ساروِیو برونٛہہ چھِ اَسہِ ساروِیَن اجتمٲعی طور اَسہِ ساروِیَن شُکُر الحمدللہ رب العالمین، اللہ تعالیٰ ہَس کُن، کہِ یُس اَسہِ یہِ رحمتہِ باران سۭتۍ فیضاب گٔے، اَتھ خٲطرٕ چھِ أسۍ شُکُر الحمدللہ بٲرِ تعالیٰ ہَس کُن۔ وٕنکیٚنَس درٛاے یہِ میشنری بیٚیہِ، أسۍ ٲسۍ اَمہِ برونٛہہ کرٛانٛگ شوٗن تہِ، واگوٗب تہِ، اِنشاءاللہ ہایگام چھُ وٕنکیٚنَس چَلان، گُلگام سوزِ اَسہِ، تَتہِ ووٚن تِمو اَسہِ حظ چھُ گوٚمُت سُہ محلہٕ، تِمو کَرِ اَتھ صُبحٲے گُزٲرِش۔ تہٕ یِم تہِ روڈ، یہِ گژھِ وٕنکیٚنَس خان پورہ، تہٕ یِم کَرَن، یِم تہِ اَسہِ روڈ چھِ اِنشاءاللہ، چھِ اَسہِ اُمید کہِ میکزِمم روڈ کَرَن یِمہٕ۔ یِم چھِ اَسہِ عامر صٲب آپریٹر، ایکسپرٹ، عامر ہی ان کا نام ہے۔ یِم چھِ دانش صٲب اَسہِ انجینئر، دانش صاحب، انجینئر صاحب بتائیے آپ۔ یہ نا، یپٲرۍ، یپٲرۍ۔ عوام بھی، ان کو بھی پتہ چلے گا، ہم بھی اس سے اویئر ہو جائیں گے کہ کیا اسٹیٹس ہے اس وقت۔ سر، ہم میکینیکل اینڈ ہاسپٹل جو ڈپارٹمنٹ ہے، جو یہاں پہ کریری جو سنو کلیئرنس کنٹرول روم ہے، ہمارا جو ایکشن پلان ہوتا ہے، اس میں ہم سب سے پہلے ہمارا جو مین جو روڈز ہوتے ہیں، which are connecting to the national highways actually، وہ ہماری ریسپانسبلٹی سب سے پریورٹی فرسٹ میں رہتی ہے۔ تو صبح جو ہے ارلی ان the morning, کیونکہ کنٹینیوس سنو فال ہو رہا تھا، تو تحصیل ایڈمنسٹریشن سے بھی یہی ہمیں میسج آئی تھی کہ آپ جو ہے نا نیشنل ہائی ویز کو، نیشنل ہائی وے کی کنیکشن برقرار رکھیے۔ تو اس میں ہم صبح لگے تھے۔ تو بعد میں ہم نے جو ہے پریورٹی سیکنڈ کے جو مین روڈز ہیں، ان کو کلیئر کرنے کے لیے مشینز ڈپیوٹ کی ہے۔ الحمدللہ، ابھی جو ہماری جو 80%، 80-90% میں بولوں گا کہ ہمارے سارے، جیسے ہمارا جو یہ مین روڈ ہے جو جا رہا ہے کریری ٹو تاپر ہے اس میں، یا کریری ٹو چھورا کنیکٹ ہو رہا ہے، نیشنل ہائی وے کے ساتھ جو نیشنل ہائی وے کے ساتھ جو کنیکٹ ہو رہا ہے، یا کریری ٹو واگورا یہاں سے کنیکٹ ہو رہا ہے۔ اس کے بعد جو پوتکا، واگورا ٹو پوتکا۔ پوتکا، اس میں نوپورہ وغیرہ آتا ہے، وہ ہم نے کنیکٹ کر دیا ہے۔ اس کے بعد جب ہم نے وہ سارا کلیئر کر دیا ہے، تو کلنترا؟ کلنترا۔ جو پینڈنگ پورشن تھا وہ۔ بالکل، وہ میں نے پہلے ہی بولا، کیونکہ تحصیل کیونکہ مارننگ میں ہم نے جب آپ سے بات کی، آپ نے کہا وہ مشین خراب ہوئی ہے، وہ کلیئر ہو گیا۔ بالکل، وہ پھر خستہار، واری پورہ، پورا، پورا ہائی گام، بلگام جو ہے، یا ابھی بھی میں نے واگوبا سے مشین پاس کروائی ہے، وہ وہیں سے پھر ہو کے آئی ہے۔ کرانگ شون، پانزی پورہ۔ ہاں، وہ ابھی جسٹ وہاں سے میں نے پاس کروائی ہے۔ سر، جس طرح سے لوگ کافی زیادہ پینک ہو گئے ہیں کہ اس بات سے کہ انہوں نے خالی وہ ابھی پینڈنگ ہے، تو کیا میسج دینا چاہیں گے آپ، خاص کر کریری کے عوام کو؟ دیکھیے، میں نے بگننگ میں ہی بولا ہے کہ یہ جو مین روڈ سے، مطلب، یہ ہمارے ایکشن پلان کے اکارڈنگ جو ہے نا، ہم نے کلیئر کر دی ہے۔ باقی majority of the inner links جو ہوتے ہیں، which does not remain feasible actually for we people، تو میکینیکل، کیونکہ ہماری گاڑیاں تھوڑی بڑی ہوتی ہے اور روڈز کی فیزیبلٹی کو دیکھ کے وہ R&B جو ہے سول یا PMGSY جو کہ ادر ٹو ڈپارٹمنٹس ہیں، ان کے بھی اپنے اپنے ایکشن پلانز جو رہتے ہیں، ہماری طرح رہتے ہیں، ان کے بھی اپنے اپنے کنٹرول رومز رہتے ہیں، تو وہ ان کی ریسپانسبلٹی ہے۔ انشاءاللہ، let's hope کہ R&B بھی اس میں کرے گا، لیکن لوگ بھی جہاں پر جینوئن شکایت ہو وہ سامنے رکھے۔ حل کرنے کے لیے۔ یہِ وَنہٕ بہٕ ضروٗری، کہیں پر کوئی لوگ ان نیسیسریلی، ابھی میں ایکزن صاحب بارہمولہ اسماعیل صاحب سے بات کر رہا تھا، تو میں نے کچھ ان کی نوٹس میں ایشوز لائے، تو انہوں نے کہا کہ ان کو چیف صاحب کہہ رہے تھے کہ کہیں پر کسی نے ایسے سٹوری بنا دی کہ جو ٹنگمرگ گلمرگ روڈ ہے وہ بالکل بند پڑا ہے، تو انہوں نے کہا حالانکہ ویسی بات نہیں ہے۔ تو اگر جو بھی جینوئن ہوگا وہ سامنے رکھے، اور لوگوں سے گزارش ہے کہ فالس جہاں پر ہے وہ سامنے نہ رکھے، اور جہاں پر ڈپارٹمنٹ اچھا کام کرتا ہے اس کو اپریشیٹ کرے ان کی حوصلہ افزائی کے لیے، اور جہاں پر یہ کہیں پر ان میں کوتاہی ہے ہم سب مل کے کوشش کریں گے اس میں درست ہو، اور جہاں پر آپ لوگ چاہیں گے تنقید بھی کر سکتے ہیں، جہاں پر سرکار محکمہ کہیں توقعات پہ نہیں اتر پاتا، لیکن جہاں پر انہوں نے کام کیا ہوگا، I think کہ ان کو اس وقت آپ دیکھ رہے ہیں، ابھی نکلے یہ، ہم بھی ان کے ساتھ رہیں گے جہاں پر جہاں پر ہم ضرورت پڑے گی۔ آئی ول دیر تک میں، آپ دیکھیں گے، اس کے بعد پھر سے ہو، اگر ممکن ہوا پھر سے آپ سے بات کریں گے۔ ہم دیر تک ان کے ساتھ رہیں گے اور دیکھیے کیسے ہمارے ملازمین اس میں لگے ہوئے ہیں۔ ہاں، سسٹم میں اگر فالٹ ہے وہ درست کرنے کی ضرورت ہے۔ عرفان صاحب، جس طرح سے لوگ، چاہے ڈپارٹمنٹ کی بات کریں یا آپ کی ہم بات کریں گے، فون کالز پہ فون کالز ملا رہے ہیں، تو ان کے لیے آپ کی کیا خاص میسج رہے گی؟ انشاءاللہ ان کے توقعات ہیں ڈپارٹمنٹ، سرکار پہ، ڈپارٹمنٹ پہ، چنے ہوئے نمائندوں پہ، تو وہ توقعاتاً اس پہ چاہتے ہیں کہ وہ مسئلے حل ہو۔ ابھی یہاں پر بجلی کا مسئلہ ہے، پانی کا مسئلہ ہے، سنو کلیئرنس کا مسئلہ ہے۔ ابھی جہاں پر ہم کنٹرول روم کے سامنے، ابھی مجھے کوئی کہہ رہے ٹرانسفارمر جلا ہوا، ابھی AEE صاحب سے ہم نے بات کی، اس نے کہا کل ہم نے ان کو بولا لفٹ کریں گے۔ تو یہ جینوئن باتیں ہیں، اس میں ناراض ہونے کی بات نہیں ہے۔ ہم سب کو کمر بستہ ہونا چاہیے۔ دیکھیے، میں ڈپارٹمنٹ سے کہتا ہوں، جیسے میکینیکل والے، I hope they will not take otherwise۔ پورے سال میں ان کی پریپریشن رہتی ہے۔ جیسے ابھی میں نے اس میں کنٹرول روم میں CDF ڈالا، جلدی کی کوشش کی، ونٹرز آنے والے ہیں۔ کنٹرول روم یہاں پر اس لیے نزدیک کیا کہ کریڑی کو بھی، واگورہ کو بھی، وترگام کو بھی، اس علاقے کو فائدہ ملے۔ تو انشاءاللہ ہم امید کرتے ہیں کہ یہ ان توقعات پہ کھرے اتر پائے۔ اور اگر ان کی پریپریشن ہے، آج ان کی پھر ٹیسٹنگ پوائنٹ ہوتا ہے کہ کس حد تک لوگوں کے توقعات پہ کھرے اتر پائیں گے۔ تو ہم ان سے کہنا چاہیں گے کہ جیسے ابھی ان کی مشینری ایک دو خراب ہو گئی، آگے ایک میں لائٹ نہیں تھی، کھری پورہ سے ایک مجھے انہوں نے کہا کہ ہمارے ایک کانٹریکٹر نے سرنڈر کیا۔ میں سمجھتا ہوں کہ ان چیزوں کا ہمیں پہلے سے خیال رکھنا چاہیے۔ ایک اچھی سی پریپریشن، بہت محنت یہ کر رہے ہیں، ہم آپ کی حوصلہ افزائی کر رہے ہیں، جو بھی آپ کا سٹاف ہے، لیکن ہم کہہ رہے ہیں جہاں کوتاہی ہے اس کو ہمیں امپروو کرنا ہے۔ اور آج بھی ہم افسران سے کہیں گے، میں ان سے بھی بات کروں گا کہ وہ بیٹھے اور کہیں پر جو ایک کمیونیکیشن گیپ ہے یہ جو ہے اسے دور کرے۔ ہاں، بہت سارے لوگ کہتے ہیں اگر کتنا بھی آپ ڈپارٹمنٹ ٹھیک کرے تو تم چھِ ونان نہ حض کُنہِ طریقہٕ اگر کُنہِ جایہِ اکھ پیوٗنٛت آسہِ، مثال واریاہن جاین آسہِ کٔمی تہِ روٗزمٕژ، مگر اگر اصل کٲم گٔیہِ سُہ چھِ ایپریشیٹ کرٕنۍ۔ پتہٕ کیٛاہ چھِ کران، اگر أسۍ صرف نیگیٹِو وولٕے یوت انو، یِمن چھِ حوصلہٕ شِکنی گژھان، تہِ چھُنہٕ کرُن کِہیٖنۍ۔ باقی شکریہ آپ سب لوگوں کا، آپ بھی اس ٹائم جڑے، ہم علاقے میں اس وقت بھی جا رہے ہیں، اس کے بعد ہم ایک دو جگہوں پر جائیں گے ڈپارٹمنٹ کو ساتھ لے کے، انشاءاللہ ہم کوشش کریں گے۔ وہاں پر انہوں نے کہا ہمیں پیشنٹ ہے، اور ہم انشاءاللہ ان گاؤں کو ابھی ہی درست کریں گے۔ آپ چلیں گے نا دانش صاحب؟ وہ یہ بھی آئیں گے گاڑیاں لے کے، بتائیے ان کو۔ چلیے، thank you, thank you Naseer صاحب، جاوید صاحب، thank you, شکریہ جاوید صاحب، thank you, thank you. Okay, خدا حافظ، خدا حافظ، thank you جی۔